اسلام علیکم بچو، أسۍ چھِ پران سبق نستہِ پھُبٕج. یہِ سبق چھُ دۄن بارن ہِنٛدِس بارس منٛز، أکِس چھُ ناو حبہٕ تہٕ بیٚکِس نبہٕ. یُس یہِ نبہٕ اوس، یہِ اوس أکِس خۄجس نِش مۄہنہِ کَنہِ، تہٕ مۄہنہِ کٔری کَنہٕ برٛونٛٹھ تھوٚو أمِس خۄجن یہِ شرط کہِ اگر ژےٚ ژکھ کھٔژٕے بہٕ نِمَے نَس ژٔٹِتھ. چوٗنٛکہِ أمِس چھِ ژکھ کھسان تہٕ یہِ چھِ أمِس یہِ نَس نِوان ژٔٹِتھ، تہٕ یہِ چھُ ودان ودان واتان گرٕ پنٛنِس بٲیِس نِش، حبس نِش. یُس یہِ حب چھُ، یُتھُے یہِ حال وٕچھان چھُ پنٛنِس بٲے سُنٛد، تہٕ یہِ چھُ دَپان بہٕ ہٮ۪مہٕ أمِس بدلہٕ، بہٕ ہٮ۪مہٕ أمِس خۄجَس انتقام. چوٗنٛکہِ یہِ چھُنہٕ أمِس شک کران کِہیٖنۍ کہِ بہٕ چھُس نَبُن بوے، تہٕ یہِ چھُ واریاہ کوٗشِش کران کہِ أمِس گژھِ ژکھ کھسٕنۍ، تِکیازِ یہِ حبہٕ چھُ تھاوان أمِس شرط أمِس بادشاہس، دَپان چھُس اگر حظ مےٚ ژکھ کھٔژ ژٕ ژَٹہم نَس، اگر ژےٚ کھٔژٕے ژکھ تہٕ بہٕ ژَٹَے نَس. تہٕ چوٗنٛکہِ یہِ چھُ واریاہ کوٗشِش کران کہِ أمِس گژھِ یہِ ژکھ کھسٕنۍ تاکہِ بہٕ ہٮ۪مہٕ أمِس پنٛنِس بٲے سُنٛد بدلہٕ. أسۍ پَرو آز نِم سبقُک بیٛاکھ حِصہٕ. حب لوٚگ وۄنۍ خۄجَس پوٗرٕ پٲٹھۍ پَتہٕ، گرا لوٚگ پُرن پرٛاٹنہِ، گرا ہیٚتِن بانہٕ پھٹراوٕنۍ. شۄنٛگنہٕ وِزِ لوٚگ کٲم کَرنہِ، تہٕ کٲم تہٕ کامہِ وِزِ شۄنٛگنہِ. خۄجہِ اوس زورَے جِگر کٔرِتھ، پرٛٮ۪تھ وِزِ اوس حبس دَپان مےٚ چھِنہٕ ژکھ کھسان. اَکہِ دۄہ دیُت دستار پِلناوان حبن خۄجَس ترٛکھ. خۄجَس آو جانہِ منَس پٮ۪ٹھ تہٕ دوٚپنَس ژٕ چھُکھ نہٕ پنٛنٮ۪ن جامَن منٛز بلایہِ شی کھۄرَن تَل وٲژمٕژ. چوٗنٛکہِ یُس یہِ حب چھُ، یہِ چھُ کوٗشِش کَران کہِ کُنہِ طٔریٖقہٕ گژھِ ہے أمِس خۄجَس ژکھ کھَسٕنۍ تہٕ بہٕ ہٮ۪مہٕ أمِس بدلہٕ، تِکیازِ یِمو اوس شرط تھوٚومُت یَس یہِ ژکھ کھَسہِ تَس یی نَس ژَٹنہٕ. تہٕ دَپان حب لوٚگ وۄنۍ خۄجَس پوٗرٕ پٲٹھۍ پَتہٕ، گرا لوٚگ پُرٕنۍ پرٛاٹنہِ، گرا ہیٚتِن بانہٕ پھٹراوٕنۍ، لوٚگ یِم کامہِ کَرنہِ، شۄنٛگنہِ وِزِ لوٚگ کٲم کَرنہِ تہٕ کامہِ ٹایمَس لوٚگ شۄنٛگنہِ. تہٕ خۄجہِ اوس زورَے جِگر کٔرِتھ، دَپان خۄجہِ اوس کُنہِ ژھل کَران کَنٹرول، تِکیازِ تٔمِس ٲس پَتہٕ اگر مےٚ ژکھ کھَسہِ تہٕ مےٚ چھِ تیٚلہِ یی مےٚ نَس ژَٹنہٕ. تہٕ دَپان پرٛٮ۪تھ وِزِ اوس حبَس دَپان مےٚ چھِنہٕ ژکھ کھَسان، مےٚ چھِنہٕ ژکھ کھَسان کِہیٖنۍ. اَکہِ دۄہ دیُت دستار پِلناوان حبن خۄجَس ترٛکھ. تہٕ خۄجَس آو جانہِ منَس پٮ۪ٹھ، أمِس روٗد نہٕ کَنٹرول کینٛہہ، تہٕ ووٚننَس ژٕ چھُکھ نہٕ پنٛنٮ۪ن جامَن منٛز، ژٕ چھُکھ نہٕ ہوشَن منٛز کِہیٖنۍ، بَلاے چھی کھۄرَن تَل وٲژمٕژ، ژےٚ چھی بَلاے کھۄرَن تَل وٲژمٕژ، یعنی کہِ بہٕ ترٛاوَتھ نہٕ ژٕ کِہیٖنۍ، پَگاہ پَرو أسۍ نِم برٛونٛٹھ کُن.